عائشہ فرماوان رضی اللہ تعالیٰ عنہا، فرماوان، أن رسول الله صلى الله عليه وسلم أمر، اسہِ کوٚر حکم جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ببناء المساجد في الدور۔ بۄنہٕ پورِ چھِ مسجد، الحمدللہ۔ جامع مسجد چھِ کرٛنٛگٲمِس اندر، الحمدللہ۔ ہیرٕ پورِ چھِ مسجد، الحمدللہ۔ مگر مٔنٛزِم پوٗر اوس یتھ نہٕ مسجد ٲس۔ عائشہ فرماوان، اسہِ کوٚر حکم جناب محمد رسول اللہ صلی اللہ علیہ وسلم، محلہٕ پتہٕ محلہٕ ٲسۍزیو مسجد بناوان، محلہٕ پتہٕ محلہٕ ٲسۍزیو مسجد بناوان۔ ییٚلہِ وۄنۍ بنٲو، وأمر بها أن تنظف وتطيب۔ ییٚلہِ مسجد بنٲو، پتہٕ چھُ حکم یِوان کرنہٕ، اکھ تھٲیزیو مسجد پاک و صاف، اکھ کٔرزیو صفٲیی ہُنٛد اہتمام، بیٚیہِ ٲسۍزیو مسجدن خوشبو ملان۔ مسجدن ٲسۍزیو صفٲیی تہِ تھاوان، مسجدن ٲسۍزیو مُشُک تہِ ملان، خوشبو تہِ ملان۔ ییٚلہِ تُہۍ یہِ کٔرِو، کیٛاہ دیٖوٕ رۄب؟ ابو داؤد کتاب الصلاۃ، ترمذی کتاب فضائل القرآن، حضرت انس بن مالک رضی اللہ تعالیٰ عنہ راوی، عرضت علی أجور أمتي۔ دۄہا بنیو، مےٚ آیہِ اُمتٕکۍ اجر پیش کرنہٕ، اُمتچہِ عملہٕ پیش کرنہٕ۔ یتھ عملہِ چھُ یوٗتاہ ثواب، یتھ عملہِ چھُ یوٗتاہ ثواب، یتھ عملہِ چھُ یوٗتاہ ثواب۔ یِمنٕے اعمالن منٛز یِمن اجر چھُ دِوان پروردگار، آیہِ مےٚ اکھ عمل ہاونہٕ، حتى القذاة يخرجها الرجل من المسجد۔ گاسہٕ کرٛٹہٕ ٲس مسجد منٛز پتھر، ژٕ ژاکھ پیشن پرنہِ، ژٕ ژاکھ دِگر پرنہِ، ژٕ ژاکھ شام پرنہِ، ژےٚ وٕچھِتھ زمیٖندار چھُ پٔتۍ کِنۍ گوٚمُت، شانن پٮ۪ٹھ انان گاسہٕ، أمِس چھُ یہِ گاسہٕ اوسمُت پھرنس لٲرِتھ، یِہوٚے چھُ پیوٚمُت مسجد شریفس منٛز۔ ژےٚ تُجِتھ یہِ گاسہٕ کرٛٹہٕ تھوٚد، ژےٚ تُلِتھ یہِ گاسہٕ تُجہِ تھوٚد، ژےٚ تُلِتھ یہِ گاسہٕ تُل تھوٚد، یہِ گاسہٕ تُل تھوٚد تُلنس تہِ دی اجر ذاتِ پاکہِ حضرت اللہ۔ إنما يعمر مساجد الله من آمن بالله واليوم الآخر وأقام الصلاة وآتى الزكاة ولم يخش إلا الله فعسى أولئك أن يكونوا من المهتدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمین۔ حکمت سے ملا، حکمت سے ملا، نکھا دکھا وس سے ملا، جو کچھ بھی ملا رب کی نوازش سے ملا۔ مولا دیتا ہے اپنی شان رزاقی سے، مولا دیتا ہے اپنی شان رزاقی سے، بندہ سمجھتا ہے کہ کوشش سے ملا۔ رۄب سٕنٛدٮ۪ن بے شُمار تعریٖفاتن سۭتۍ، تحمیٖداتن، تسبیٖحاتن، تمجیٖداتن سۭتۍ، درود و رحمت جملہ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ساروی برونٛہہ، من لم یشکر الناس لم یشکر اللہ، یُس نہٕ لُکن ہُنٛد شُکُر ہیٚکہِ ادا کٔرِتھ، سُہ کرِ نہٕ اللہ تعالیٰ سٕنٛدِ شُکرٕچ تہِ حق ادایگی۔ ساروی برونٛہہ چھِ أسۍ اطراف و اکنافو پٮ۪ٹھ یِنہٕ والٮ۪ن مُسلمانن ہٕنٛدۍ سٮ۪ٹھاہ زیادٕ مشکوٗر و ممنوٗن، یِمو پنُن کامہِ دۄہ مؤخر کٔرِتھ ییٚتھٮ۪نس انتظامیہس حوصلہ افزٲیی بخش اور یِم آیہِ پنٕنۍ لحظات و لمحات کٔرِکھ بسر اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ رۄبس منٛگو پروردگار کٔرنیو غمو تہٕ ہمو نِش آزاد، پریشٲنیو نِش آزاد۔ یِم گرن منٛز بیمار چھِو تِمن کٔرنیو شفایہِ کاملہ، شفایہِ عاجلہ۔ یِم گوٚبرۍ بے روزگار چھِو تِمن کٔرنیو اللہ تعالیٰ حلال روزی عطا، باغاتن کٔرنیو برکت، زینن والٮ۪ن کٔرنیو برکت، مینن والٮ۪ن تہٕ تونن والٮ۪ن کٔرنیو برکت پننہِ دربار ذاتِ پاکہِ حضرت اللہ جل شانہ۔ أسۍ کیازِ آیہِ یور؟ أسۍ کیازِ بناوو مسجد؟ اَسہِ کیازِ کٔر سردی ہٕنٛدۍ لمحات برداشت؟ مُسلمان سٕنٛدٮ۪ن تمام اعمالن ہُنٛد چھُ اکوے ٹارگیٹ، مُسلمان سٕنٛدٮ۪ن تمام اعمالن ہُنٛد چھُ اکوے ہدف، سُہ گوٚو پروردگار گژھِ دیُن جنت الفردوسس اندر جاے، پروردگار گژھِ دیُن نجات از نارِ جہنم۔ أتھۍ ووٚن پروردگارن، یِہوٚے گٔے حقیٖقی کامیٲبی۔ ییٚلہِ أسۍ ترٛیٚیِم سیٖریل لحاظ سورہ مبارک چھِ پران، گۄڈٕ گوٚو سورہ فاتح، دوٚیِم گوٚو سورۃ البقرہ، ترٛیٚیِم گوٚو سورہ آل عمران۔ أتھۍ سورہ آل عمرانس اندر رۄب کران بیان، فرماوان، فمن زحزح عن النار، یُس تۄہہِ منٛز بچاونہٕ آو از نارِ، پروردگارا یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، کرٛنہِ گامہِ کٮ۪ن مرد و زنن نجات، یور یِنہٕ والٮ۪ن نجات، گرِ بوزن والٮ۪ن نجات۔ فمن زحزح عن النار، پس یُس تۄہہِ منٛز نارِ جہنم کہِ نارٕ نِش بچاونہٕ آو، وادخل الجنۃ، بیٚیہِ آو جنتس اندر أمِس دٲخلہٕ دِنہٕ۔ ییٚمِس پروردگارن جہنم کہِ نارٕ نِش دیُت نجات، ییٚمِس پروردگارن جنت الفردوسس اندر دِژ جاے۔ رۄب فرماوان، فقد فاز، یِہوٚے گوٚو کامیاب۔ یہِ گژھِ نہٕ کامیاب، بلکہِ گوٚو کامیاب۔ مگر اتھ جنتس تام واتنس، یُس زن چانہِ تہٕ میانہِ خٲطرٕ چھُ اکھ پیریڈ تھاونہٕ آمُت، تِم گٔے دُنیہٕکۍ 60 ؤری، 70 ؤری، 60 ؤری۔ تِم گٔے یِم دُنیہٕکہِ زندگی ہٕنٛدۍ لمحات۔ رۄب فرماوان، یہِ جنت زیننس اندر چھِ یِمو دُنیہٕکیو 60 ؤریو، 70 ؤریو، 50 ؤریو، وما الحیاۃ الدنیا الا متاع الغرور۔ ہتا یہِ جنت زینن والیا، ہتا یہِ جنت خٲطرٕ تگدو کرن والیا، ہتا یہِ جنت خٲطرٕ سردی برداشت کرن والیا، ہتا یہِ جنت حٲصِل کرنہٕ خٲطرٕ مسجد شریفس دٲر دِنہٕ والیا، دروازٕ دِنہٕ والیا، سیٚکھ دِنہٕ والیا، سیٖمٹ دِنہٕ والیا۔ اتھ ہا چھے رُکاوٹ بنان اکھ زندگی۔ تٔمۍ ہا چھُے واریاہن دیُتمُت دھوکہٕ، یتھ نا ژےٚ دی دھوکہٕ، دپی اگر ژٕ از گوکھ پنُن پان جذبہ ایثارس اندر پیش کران، اگر ژٕ از گوکھ پنُن پان سخاوتس اندر پیش کران، دپی اگر ژٕ از گوکھ خرچاون والٮ۪ن اندر پنُن پان پیش کران، امہِ سۭتۍ گژھِ چون دُنیا کمزور، چٲنۍ دولت گژھِ کم، نعوذ باللہ۔ أمۍ حض چھُے واریاہن دھوکہٕ دیُتمُت، مگر یُتھ نہٕ ژےٚ دِیی دھوکہٕ۔ دٔپزٮ۪س، نا نا، مےٚ چھُنہٕ چون آلو قبوٗل، مےٚ چھُ قبوٗل آلو جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ تِمو کوٚر بیان۔ عمر بن سعد رضی اللہ تعالیٰ عنہ کرن بیان، فرمووُکھ، ثلاثة أقسم عليهن، ترٛٮ۪ن چیٖزن پٮ۪ٹھ ہوو قسم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر نہٕ تِم قسم ہاین، توتہِ چھُ مُسلمانس ایمان، تِم چھِ پٔزۍ۔ توتہِ چھُ مُسلمانس ایمان، تِم چھِ صادق۔ توتہِ چھُ مُسلمانس ایمان، تِم چھِ امانت دار۔ مگر قسم چھُ امہِ موٗجوٗب، یہِ چھِ کلامٕچ اہمیت۔ ترٛٮ۪ن چیٖزن پٮ۪ٹھ ہوو قسم جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہان۔ فرماوان، وأحدثكم حديثا فاحفظوه۔ گوٚبرۍ میٲنۍ، بُزرگ میٲنۍ، کرٛنہِ گامٕچ کوٗر میٲنۍ، کرٛنہِ گامٕچ ہمشیر میٲنۍ، کرٛنہِ گامٕچ موج میٲنۍ، بُزرگ میٲنۍ، یہِ ہاو یہِ حدیث چھُس کران بیان عمر بن سعد رضی اللہ تعالیٰ عنہ، وأحدثكم حديثا۔ ولا با کرے سُہ حدیث ژےٚ نِش بیان، یُس قسم ہٲیِتھ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فاحفظوه۔ ییٚلہِ ژٕ میانہِ زُبٲنۍ بوزکھ، ژٕ ہا کٔرزٮ۪ن یہِ حدیث مبارک یاد۔ ژٕ کٔرزٮ۪ن یہِ حدیث مبارک۔ ترٛےٚ وَنے نہٕ بہٕ اکھ۔ فرماوان گۄڈٕنِکِس چیٖزس پٮ۪ٹھ ہووُکھ قسم، ما نقص مال عبد من صدقة، ما نقص مال عبد من صدقة۔ قسم ہٲیِتھ چھُے فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ رۄب سٕنٛزِ وتہِ منٛز بنکھ پنُن مال خرچاون وول، بہٕ محمد صلی اللہ علیہ وسلم چھُسے قسم ہٲیِتھ بشارت دِوان، چٲنِس مالس کرِ نہٕ کمی پروردگار۔ چون مال گژھِ نہٕ کمزور، چون مال گژھِ نہٕ کم، ییٚلہِ ژٕ بنکھ رب العالمین سٕنٛزن وتن منٛز خرچاون وول۔ مولوی صٲب، مےٚ نہ حض چھُے کُنسٕے زٔنِس مسجد بناونُک طاقت۔ مولوی صٲب، مےٚ نہ حض چھُے کُنسٕے زٔنِس اکھ گٲڑۍ سیٖمنٹ دِنُک طاقت۔ مولوی صٲب، مےٚ چھُے نہٕ کُنی زٔنِس مسجد دروازٕ لاگنُک طاقت۔ مگر بشارت دِژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترمذی، ابواب الصلاۃ، حضرت انس بن مالک رضی اللہ تعالیٰ عنہ راوی حدیث۔ فرماوان، من بنى لله مسجدا صغيرا كان أو كبيرا۔ غور کٔرزیو۔ نیران نیران دِگر چھُ تھوٚومُت پٔرِتھ، تُہۍ تمبٕلۍ زیو نہٕ کینٛہہ۔ گۄڈٕ بناوہون مسجد، پتہٕ نیرو پننٮ۪ن پننٮ۪ن گرن کُن، دٔپِو انشاء اللہ۔ ییٚمۍ مسجد بنٲو رۄب سٕنٛدِ خٲطرٕ، صغيرا كان أو كبيرا۔ یہِ مسجد لۄکٕٹ بنٲونا یا بٔڑ بنٲونا؟ مولوی صٲب، مےٚ تار فکرِ لۄکٕٹ بناونہٕ نِش کیٛاہ مُراد؟ بوٚڑ توٚر مےٚ فکرِ 50 باے 50، 60 باے 60، 100 باے 100، 100 باے 150۔ مگر ژےٚ ووٚنُتھ لفظ صغيرا كان أو كبيرا۔ یہِ مسجد لۄکٕٹ ٲسۍتن یا، مولوی صٲب، مےٚ تار فکرِ، بٔڑ تٔر مےٚ فکرِ، مگر لۄکٕٹ کیٛاہ چھِ مُراد؟ ابن ماجہ، کتاب المساجد، كمفحص قطاة أو أصغر، كمفحص قطاة أو أصغر۔ ییٚمہِ گٲنٛٹہٕ ٲلِس برابر، ییٚمہِ گٲنٛٹہٕ ٲلِس برابر مسجد کٔر تعمیٖر، ییٚمہِ گٲنٛٹہٕ ٲلِس کم کٔر مسجد تعمیٖر، أمۍ سٕنٛدِ خٲطرٕ تہِ بشارت، بنى الله له بيتا في الجنة۔ أمۍ سٕنٛدِ خٲطرٕ تہِ بنایہِ جنتس اندر گرٕ ذاتِ پاکہِ حضرت اللہ۔ مولوی صٲب، گٲنٛٹہٕ ٲلِس برابر یا امہِ کھۄتہٕ کم اگر مسجد بناو، نہ یی تتہِ رکوع کرنہٕ، نہ یی قیام کرنہٕ، نہ یی سجدٕ کرنہٕ، یہِ کیٛاہ مُراد؟ شارحینِ حدیث سمجھاوان، ییٚمۍ گٲنٛٹہٕ ٲلِس برابر مسجد شریف آسہِ میٹیریل پرووائیڈ کوٚرمُت، سیٖر لٲجمٕژ، لٔکٕر لٲجمٕژ، سیٖمٹ لوگمُت، گٲنٛٹہٕ ٲلِس برابر ییٚمۍ مسجد شریفس آسہِ تعاون پیش کوٚرمُت، مدد پیش کوٚرمُت، أمِس تہِ بشارت، بنى الله له بيتا في الجنة۔ مولوی صٲب، مےٚ چھُ بیٛاکھ سوال، ییٚتے مسجد آسہٕ، تۄہہِ کیٛازِ بنٲووٕ بیٛاکھ مسجد؟ ول میانہِ گوٚبرا کرٛنٛڈِ گامہِ کہِ مسلمانہ، ابو داؤد کتاب الصلاۃ کھولو، ترمذی کتاب الجمعہ کھولو، عائشہ فرماوان رضی اللہ تعالیٰ عنہا، فرماوان، أن رسول الله صلى الله عليه وسلم أمر، اسہِ کوٚر حکم جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ببناء المساجد في الدور۔ بۄنہٕ پٲرۍ چھِ مسجد الحمدللہ، جامع مسجد چھِ کرٛنٛڈِ گٲمِس اندر الحمدللہ، ہیرٕ پٲرۍ چھِ مسجد الحمدللہ، مگر مٔنٛزِم پوٗر اوس یتھ نہٕ مسجدٕے ٲس۔ عائشہ فرماوان، اسہِ کوٚر حکم جناب محمد رسول اللہ صلی اللہ علیہ وسلم، محلہٕ پتہٕ محلہٕ ٲسۍزیو مسجد بناوان، محلہٕ پتہٕ محلہٕ ٲسۍزیو مسجد بناوان۔ ییٚلہِ وۄنۍ بنٲوٕ، وأمر بها أن تنظف وتطيب۔ ییٚلہِ مسجد بنٲوٕ، پتہٕ چھُ حکم یِوان کرنہٕ، اکھ تھٲیزیو مسجد پاک و صاف، اکھ کٔرزیو صفٲیی ہُنٛد اہتمام، بیٚیہِ ٲسِو مسجدن خوشبو ملان۔ مسجدن ٲسۍزیو صفٲیی تہِ تھاوان، مسجدن ٲسۍزیو مُشُک تہِ ملان، خوشبو تہِ ملان۔ ییٚلہِ تُہۍ یہِ کٔرِو، کیٛاہ دیٖوٕ رۄب؟ ابو داؤد کتاب الصلاۃ، ترمذی کتاب فضائل القرآن، حضرت انس بن مالک رضی اللہ تعالیٰ عنہ راوی، عرضت علی أجور أمتي۔ دۄہا بنیو مےٚ آیہِ اُمتٕکۍ اجر پیش کرنہٕ، اُمتچہِ عملہٕ پیش کرنہٕ۔ یتھ عملہِ چھُ یوٗتاہ ثواب، یتھ عملہِ چھُ یوٗتاہ ثواب، یتھ عملہِ چھُ یوٗتاہ ثواب۔ یِمنٕے اعمالن منٛز یِمن اجر چھُ دِوان پروردگار، آیہِ مےٚ اکھ عمل ہاونہٕ، حتى القذاة يخرجها الرجل من المسجد۔ گاسہٕ کرٛٹہٕ ٲس مسجد منٛز پتھر، ژٕ ژاکھ پیشن پرنہِ، ژٕ ژاکھ دِگر پرنہِ، ژٕ ژاکھ شام پرنہِ، ژےٚ وٕچھِتھ زمیٖندار چھُ پٔتۍ کِنۍ گوٚمُت، شانن پٮ۪ٹھ انان گاسہٕ، أمِس چھُ یہِ گاسہٕ اوسمُت پھرنس لٲرِتھ، یِہوٚے چھُ پیوٚمُت مسجد شریفس منٛز۔ ژےٚ تُجِتھ یہِ گاسہٕ کرٛٹہٕ تھوٚد، ژےٚ تُلِتھ یہِ گاسہٕ تُجہِ تھوٚد، ژےٚ تُلِتھ یہِ گاسہٕ تُل تھوٚد، یہِ گاسہٕ تُل تھوٚد تُلنس تہِ دی اجر ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یُتُے یوت نہٕ کینٛہہ، ژٕ درٛاکھ مٔنٛزمہِ مسجد منٛز نماز پرنہٕ خٲطرٕ، ژےٚ کٔرِتھ 100 قدم، كتب الله له بكل خطوة يخطوها حسنة ويرفعه بها درجة ويحط عنه بها سيئة۔ ییٖتیٛاہ قدم ژےٚ گرِ پٮ۪ٹھ تُلِتھ مسجد شریفس تام، ونٛدٕ چھُ، آب چھُ سرد۔ مسجد ابو بکر یۄس ییٚتہِ پرٛٲنۍ ٲس، کرٛنٛڈِ گامہِ کٮ۪ن تمام مسلمانن مبارک، یِہٕنٛز برادری قابلِ تحسین، قابلِ مبارک۔ ییٚمہِ علاقہٕ کٮ۪ن تمام مسلمانن مبارک، یِمو پنٕنۍ کینٛہہ گوٚبرۍ وٕچھ رفع الیدین کران، آمین بالجہر کران۔ 4، 8، 10 ؤرین گٔے نہٕ یِمن زٔمیٖنہِ ہُنٛد انتظام۔ ییٚتہِ کٮ۪ن تمام مردِ آدمن مبارک، ییٚتہِ کٮ۪ن تمام با اخلاق مسلمانن مبارک، یِمو یِمن آفر کٔر، ؤلِو سکوٗلس نِش چھِ اسہِ ایویلیبلٹی، اسہِ چھِ ممکن تُہۍ بنٲیِو اتھ دوٚیِم پور، یوٚتتھ تام تُہۍ پنٕنۍ مسجد کٔرِو تعمیٖر، توٚتتھ تام کٔرِو عارضی بُنیادس پٮ۪ٹھ اتھ دوٚیمِس پورس پٮ۪ٹھ تُہۍ نماز ادا۔ مبارک تُہنٛدِس اخلاقس، مبارک تُہنٛدِس اخوتس، مبارک تُہنٛزِ برادری، کٔرنو امیُک رٕژر تہٕ خیر عطا دُنیاہس منٛز تہِ پروردگار، آخرتس اندر تہِ پروردگار۔ یِمو کٔر ییٚتہِ کیو اہل الحدیث بایو 10 ؤریو پٮ۪ٹھ سرد آب وضو، یِمن اوس نہٕ حمامُک انتظام، یِمن ٲسۍ سحرن اتھٕ پٮ۪وان ؤسۍ، ییٚمہِ ساتہٕ یِم سرد آبہٕ ٲسۍ وضو کران۔ مگر بشارت آیہِ دِنہٕ، گرِ درٛایوٕ، ییٖتیٛاہ قدم تُلوٕ، اکھ کروٕ اکھ خطا معاف پروردگار، بیٚیہِ کروٕ اکھ درجہ بلند پروردگار، بیٚیہِ کروٕ أکِس أکِس قدمس بدل اکھ اکھ نیکی عطا ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ نیران نیران بوٗزِو حدیث مبارک، پتہٕ کرو انشاءاللہ العزیز مُہِم شروع۔ اسہِ چھُنہٕ زیادٕ سۄمبراوُن آز، اسہِ چھِ صرف سۄمبراوُن انشاءاللہ 10 گاڑِ انشاءاللہ سیٖر۔ کٔژ گاڑِ؟ پتہٕ ونہٕ بہٕ ڈایسہٕ پٮ۪ٹھ ییٚتہِ پٮ۪ٹھ کوٗتاہ یِیہِ۔ گۄڈٕ وٕچھٕ بہٕ مجموعہ اندر کرٛنہِ گامہِ غیوٗر مسلمان، بلا لحاظ مسلک و جماعت، ویٖرِکۍ غیوٗر مسلمان، بلا لحاظ مسلک و جماعت، جۄیہِ بلٕکۍ تہٕ لرِ بلٕکۍ غیوٗر مسلمان، بلا لحاظ مسلک و جماعت، تھجوارِکۍ غیوٗر مسلمان، بلا لحاظ مسلک و جماعت، تِم کوٗتاہ کرن یتھ مسجد شریفس اندر تعاون پیش۔ اکھ چھِ اسہِ 10 گاڑِ انشاءاللہ رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ سیٖر کرٕنۍ جمع، بیٚیہِ چھِ کرٕنۍ کم از کم 50 کوینٹل ششتٕر، بیٚیہِ چھِ کرٕنۍ کم از کم 300 بیگ سیٖمٹ، بیٚیہِ چھِ کرٕنۍ دروازٕ شےٚ، بیٚیہِ چھِ کرنہِ دارِ 10، بیٚیہِ چھِ کرنہِ سیٚکہِ ٹِپر 10، بیٚیہِ چھِ کرٕنۍ باجر ٹِپر 10 انشاءاللہ۔ وٕنکیٚنس اسہِ جمع، أسۍ کرو انشاءاللہ یہِ حدیث مبارک تۄہہِ برونٛہہ کنہِ پیش، یُس زن فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، ألا أدلكم على ما يمحو الله به الخطايا ويرفع به الدرجات۔ مسلم، کتاب الطہارہ۔ بہٕ ونہٕ نا تۄہہِ تِم اعمال ییٚمہِ سۭتۍ اللہ تعالیٰ خطا کَرِوٕ معاف، درجاتن کَرِوٕ بلندی۔ کٔرِو دعا، کٔرِن یتھ جماعتس درجاتن بلندی، کٔرِن سٲنۍ سہو خطا معاف، کٔرِن سٲنۍ کبیر و صغیر گناہ معاف پروردگار۔ آمین یا رب العالمین۔ ڈائسس پٮ۪ٹھ چھِ نداب صٲب تشریف فرما، ڈائسس پٮ۪ٹھ چھِ صدور تحصیل تشریف فرما، مجموعہس اندر چھِ جان صٲب مےٚ نظرِ گژھان، شوکت صٲب نظرِ گژھان، یِمن تہِ چھُ گُزٲرِش، یِم انن ڈائسس پٮ۪ٹھ تشریف۔ امہِ پتہٕ کرو انشاءاللہ یہِ مُہِم شروع۔ کمو اعمالو سۭتۍ چھُ اللہ تعالیٰ درجاتن کران بلندی اور خطاہن کران معاف۔ فرموو گۄڈنیُک چیٖز، ؤلِو آز اگر مسلمانن ہٕنٛدِ وضوٗہُک کٔرِو انتظام، اسباغ الوضوء علی المکارہ۔ کرٛنہِ گامہِ کیو اہل الحدیث بایو، یِمن 10 ؤرین ہُنٛدرِ آبہٕ، سرد آبہٕ وضوٗ کرن والیو، تۄہہِ چھُو پتہ، اسہِ چھُ ظٲہرن کم زیوٗنمُت۔ فرمووُکھ، یُس گِرا گُزرنہٕ باوجوٗد، مُشکِل گژھنہٕ باوجوٗد کرِ کٲمِل وضوٗ۔ تۄہہِ کوٚروٕ 10 ؤرین سرد آبہٕ وضوٗ، موقعہٕ آو، وۄنۍ بناوو حمام انشاءاللہ۔ وۄنۍ دی اللہ تعالیٰ تار انشاءاللہ۔ اکھ گوٚو مُشکِل وقتس منٛز تہِ کرِ برابر وضوٗ، امہِ سۭتۍ تہِ کرٮ۪س اللہ تعالیٰ درجاتن بلندی تہٕ خطا معاف۔ دوٚیِم، وکثرۃ الخطی الی المساجد، اتھ چھِ زٕ شرح۔ اکھ گوٚو کۭتیاہ قدم تُلہِ، بیٛاکھ گوٚو مسجد آباد کرنس منٛز یُس زیادٕ دورٕ دوٗپ کرِ۔ کُس کرِ؟ ؤلِو کرو شروٗعات۔ گۄڈٕنِچ گٲڑۍ کُس دِیہِ؟ گۄڈٕنیُک کوینٹل کُس دِیہِ؟ گۄڈٕنِچ دٲر کُس دِیہِ؟ گۄڈٕنیُک دروازٕ کُس دِیہِ؟ گۄڈٕنیُک سیٚکہِ ٹِپر کُس دِیہِ؟ گۄڈٕنیُک باجر ٹِپر کُس دی؟ وٕچھو، شروٗعات کرو، پتہٕ بوزناوو ییٚتہِ پٮ۪ٹھ خوشخبری۔ گۄڈٕ وٕچھو مجموعہ اندر، بہٕ کرٕ پننہِ گامہٕ پٮ۪ٹھٕے شروٗع۔ بہٕ کرٕ پننٮ۪ن ذمہٕ دارن گُزٲرِش، مقامی جمعیت ویٖر، یِم کوٗتاہ کرن مسجد شریفس اندر گۄڈنیُک تعاوُن پیش۔ بہٕ کرٕ پننِس صدر محترمس تہِ گُزٲرِش، یِمے کرن انشاءاللہ شروٗعات۔ گۄڈٕ کرو ویٖرِ پٮ۪ٹھ شروٗعات انشاءاللہ۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ یِم مےٚ دٔچھِنۍ، یِم مےٚ کھوورۍ، یِم مُسلمان تہِ گژھن کھڑا۔ اللہ تعالیٰ کرِ پننِس رحم و کرمس اندر جاے۔ اسہِ آیہِ صدر محترم برونٛہہ کُن خوشخبری ہٮ۪تھ، اللہ تعالیٰ کرِ پننِس رحم و کرمس اندر جاے۔ جناب، دپان مہ گژھِو مایوس، روٗزِو خۄش۔ دپان اکھ سیرِ گٲڑۍ تہٕ نقد 35,000۔ پٔرِو الحمدللہ، الحمدللہ۔ اکھ سیرِ گٲڑۍ، نقد 35,000۔ الحمدللہ رب العالمین۔ مےٚ چھِ پنٕنۍ محترم تشریف فرما، مےٚ چھِ اُمید انشاءاللہ گۄڈٕ کرو أسۍ سیٖر برابر 10 گاڑِ انشاءاللہ، 10 گاڑِ سیٖر کرو أسۍ برابر انشاءاللہ۔ وٕچھو ییٚتھس کُس مُسلمان چھُ، نو گاڑِ روزٕ پرٕ، اکھ گٲڑۍ آیہِ۔ مےٚ چھِ اُمید دہوے گاڑِ گژھن مجموعہ اندر انشاءاللہ مکمل رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ۔ عبدالمجید صٲب، ؤنِو حظ انشاءاللہ۔ دپان ترٛےٚ گاڑِ تھٲیِو سانہِ۔ کٔژ گاڑِ؟ گٔے ژور گاڑِ۔ ترٛےٚ گاڑِ انشاءاللہ کفیل صٲب تہٕ أمۍ سٕنٛدۍ ساتھی، میٲنۍ پنٕنۍ محترم تہٕ گرامی قدر، ترٛےٚ گاڑِ۔ وۄنۍ آیہِ ژور گاڑِ، وۄنۍ روزٕ شےٚ گاڑِ پرٕ۔ وٕچھو شیٚیو گاڑیو منٛز کُس مُسلمان کرِ شروٗعات۔ کرٛنہِ گامیُک ووٚتھ نہٕ وُنہِ کٕہٕنۍ تھوٚد۔ کرٛنہِ گامیُک مُسلمان، ویٖرِک مُسلمان گٔے الحمدللہ اتھ اندر سبقت کران۔ وۄنۍ وٕچھو تھجواریُک، لرِ بلُک، جۄیہِ بلُک، کنٮ۪لوَنُک، بیوُرُک، چِنہِ گُنڈُک، اسوٲڑیُک، أسۍ وٕچھو ویٚجہِ بیٲرِک مُسلمان کم چھِ یِم زن اتھ بارس اندر پنٕنۍ شرکت کرن پیش۔ پتہٕ بوزناوو أسۍ خوشخبری۔ ژور گاڑِ آیہِ، وۄنۍ روز شےٚ گاڑِ۔ شےٚ مُسلمان گژھن کھڑا۔ شےٚ مُسلمان یِم زن شٮ۪ن گاڑٮ۪ن ہٕنٛدِ خٲطرٕ پنُن تعاوُن کرن پیش۔ امہِ پتہٕ کرو أسۍ شروٗعات انشاءاللہ۔ 50 کوینٹل ششتٕر، 1 کوینٹل تھٲیِو میون، وۄنۍ روٗزۍ 51، 51 نفر وۄتھن تھوٚد۔ 1-1 کوینٹل ششتٕر خٲطرٕ 6000 رۄپیہِ چھِ ششتٕر، 1 کوینٹل ششتٕر۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، رب چھُ کران بیان، یا ابن آدم انفق انفق علیک، اے اولاد آدم، ژٕ خرچاو رب سٕنٛزن وتن منٛز، ژےٚ پٮ۪ٹھ خرچایہِ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ پنٕنۍ صدر محترم دپان بیاکھ کوینٹل، گٔے 2 کوینٹل، وۄنۍ روٗدۍ 48 کوینٹل۔ صدام صٲب دپان بیاکھ کوینٹل، الحمدللہ، گٔے 3 کوینٹل، وۄنۍ روٗدۍ 47 کوینٹل۔ سریٖر صٲب دپان میون 1 کوینٹل، الحمدللہ، وۄنۍ روٗدۍ 46 کوینٹل۔ 46 نفر گژھن کھڑا، 46 مُسلمان گژھن کھڑا انشاءاللہ، یِم زن پنٕنۍ محترم وۄبزن پٮ۪ٹھ اسہِ پنٕنۍ محترم یِم دپان 1 کوینٹل، وۄنۍ روٗدۍ 45 کوینٹل، 45 مُسلمان۔ محی الدین صٲب دپان میون گوٚو 1 کوینٹل، وۄنۍ روٗدۍ 44 کوینٹل، 44 مُسلمان گژھن کھڑا۔ رب سٕنٛدِ یژھنہٕ سۭتۍ گژھن 50 کوینٹل مکمل، تمہِ پتہٕ کرو باقٕے انشاءاللہ۔ پنٕنۍ گُلزار صٲب دپان بیاکھ کوینٹل، وۄنۍ روٗدۍ انشاءاللہ 43 کوینٹل، 43 مُسلمان گژھن کھڑا۔ 43 کوینٹلن ہٕنٛدِ خٲطرٕ یِم مُسلمان ییٚتھس تشریف فرما، یہِ تہِ بڑِ مجموعہ اندر 43 نفر کھڑا گژھٕنۍ، یہِ چھُنہٕ جن۔ غلام قادر صٲب دپان 1 کوینٹل، الحمدللہ۔ وۄنۍ روٗدۍ 42 نفر، 42 مُسلمان گژھن کھڑا، یِم زن 42 کوینٹلو خٲطرٕ 1-1 کوینٹل کرن پیش۔ ممکن چھُ کرٛنہِ گامِکۍ آسن پراران، یِم 40 وے دِمو أسۍ انشاءاللہ۔ کرٛنہِ گامِکۍ مُسلمان دپن 40 وے دِمو أسۍ انشاءاللہ۔ فاروق صٲب کٔژ؟ 1 کوینٹل فاروق صٲب۔ وۄنۍ روٗدۍ 41، 41 مُسلمان گژھن کھڑا انشاءاللہ۔ بیٛاکھ مُسلمان، وۄنۍ روٗدۍ 40، 40 مُسلمان گژھن کھڑا، یِم زن 40 کوینٹل ششتٕر کرن پیش انشاءاللہ۔ 40 کوینٹل ششتٕر خٲطرٕ گژھن 40 مُسلمان کھڑا۔ اگر نہٕ کٲنٛسہِ ششتٕر کوینٹلُک طاقت، 5000 چھِ گژھان اکھ دٲر تہٕ اکھ دروازٕ۔ کُس گژھِ اکھ دٲر تہٕ اکھ دروازٕ دِنہٕ خٲطرٕ تیار؟ جناب، پنٕنۍ محترم زٔبِل پورِ پٮ۪ٹھ اَسہِ، پنٕنۍ محترم، تُہۍ کیٛاہ دِیِو؟ اکھ دروازٕ، اکھ دروازٕ۔ الطاف صٲب جبلی پورہ، الحمدللہ۔ مُسلمان کرن امہِ خٲطرٕ۔ صدر تحصیل صٲب دپان، صدر تحصیل سلر، یِم دپان میٲنۍ تہِ تھٲیِو اکھ دٲر۔ محترم بشیر صٲب 5000 رۄپیہِ، اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل۔ جناب، اکھ، جی، ؤنِو گوٚبُر۔ دٲر اکھ، الحمدللہ۔ دٲر اکھ، پنٕنۍ محترم دِوان بلال صٲب، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرِنکھ آباد۔ أسۍ وٕچھو ییٚتِکۍ مُسلمان، کرٛنہِ گامِکۍ مُسلمان چھُنہٕ مےٚ گژھان کٕہٕنۍ نظرِ، الا زٕ۔ دۄیو تُل پنُن اتھٕ تھوٚد۔ کرٛنہِ گامہِ کٮ۪ن غیوٗر مُسلمانن چھُ از امتحان۔ وٕچھو ییٚتِکۍ غیوٗر مُسلمان کیٛاہ کرن۔ دعائے مغفرت شبیر احمد پڈر، یِم چھِ اَسہِ 5000 رۄپیہِ دِوان۔ اللہ تعالیٰ کٔرِن یِمن دیٖن و دُنیا آباد، رٕژر تہٕ خیر کٔرِنکھ عطا۔ حافظ عرفان صٲب، یِم زن اَسہِ پننہِ تحصیلٕکۍ ہونہار عالم چھِ، تِم چھِ بیمار، رۄب کٔرنکھ شفایہِ کاملہ۔ دپان، 10 بیگ سیٖمٹس کر بہٕ شروٗعات، 10 بیگ سیٖمٹ گٔے میٲنۍ۔ اللہ تعالیٰ ہٲوِنس عیالُک بہار، دیٖن و دُنیا کٔرنس آباد، ذاتِ پاکہِ حضرتِ اللہ۔ أسۍ وٕچھو ڈایسہٕ پٮ۪ٹھ۔ یِمو چھِ گیس دِتمٕتۍ دٲدِیَن یِم بیٚیہِ حظ تہِ، مگر یِمن چھُ لٔڑکہٕ کینٛہہ وٕنہِ۔ اولادِ خیر و برکت خٲطرٕ چھِ امتیاز صٲب دپان، 10 بیگ چھِ أمۍ دِتمٕتۍ، دپان، 10 بیگ گٔے مزید میٲنۍ، 10,000 چھِ أمۍ دِتمٕتۍ، 10,000 گٔے بیٚیہِ، الحمدللہ۔ اللہ تعالیٰ کٔرِنکھ خیر و برکت عطا، دیٖن و دُنیا کٔرِنکھ آباد۔ دعا برائے اولاد صالح بہن کے لیے سلفی جان، 5000 رۄپیہِ اَسہِ پنٕنۍ گوٚبُر دِ سوزان، اللہ تعالیٰ کٔرِنس اولاد نرینہ عطا، اولاد صالح کٔرِنکھ عطا۔ وٕنہِ چھِ سیٖمٹھ تہِ پرٕ، وٕنہِ چھِ دارِ پرٕ، وٕنہِ چھِ شِشتٕر پرٕ، وٕنہِ چھِ سیرِ پرٕ۔ أسۍ وٕچھو مُسلمان کوٗتاہ کرن پننہِ غٲرتُک اظہار۔ پتہٕ کرو أسۍ انشاءاللہ ییٚتہِ پٮ۪ٹھ تۄہہِ خوشخبری پیش، اللہ تعالیٰ سُنٛد فضل تہٕ احسان۔ از وٕچھو أسۍ کرٛنہِ گامٕکۍ مُسلمان کۭتیاہ چھِ باغٲرت۔ پتہٕ کرو أسۍ خوشخبری پیش ییٚتہِ پٮ۪ٹھ تۄہہِ انشاءاللہ۔ محمد افضل پرے، کرٛنڈی گام، 50,000۔ محمد افضل پرے صٲب دپان، مہ گٔژھِو مایوس، میانہِ طرفہٕ تھٲیِو 50,000۔ پٔرِو الحمدللہ، الحمدللہ۔ اللہ تعالیٰ کٔرنس یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد۔ میٲنۍ تہِ تھٲیِو 20,000۔ اشرف صٲب دپان، بہٕ چھُس بار بار امہِ خٲطرٕ تگدو کرنٕے تہٕ وٕنکٮ۪ن کِس موقعس پٮ۪ٹھ تھٲیِو میانہِ طرفہٕ 20,000 رۄپیہِ۔ اللہ تعالیٰ کٔرِنۍ یِہُنٛد یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد، عزت و وقار کٔرنکھ عطا۔ ییٚتھٮ۪نس چھِ اَسہِ پنٕنۍ سریٖر صٲب خطیٖب محترم 1000 رۄپیہِ دِوان۔ اللہ تعالیٰ کٔرِنۍ یِہُنٛد نذرانہٕ تہِ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد۔ ششتٕر دپان پنُن عبدالمجید نداف صٲب، میانہِ طرفہٕ تہِ تھٲیِو 1 کوینٹل۔ اللہ تعالیٰ ہٲوِنکھ عیالُک بہار، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ اللہ تعالیٰ سُنٛد فضل تہٕ احسان۔ اکھ نفر دپان، دہوے دارِ تہٕ شنوے دروازٕ دِمہٕ بہٕ کُنُے زوٚن۔ پٔرِو الحمدللہ۔ 10 دارِ، شےٚ دروازٕ، اکوے مُسلمان تیار۔ اللہ تعالیٰ کٔرِنۍ أمۍ سُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد۔ محمد رمضان صٲب دپان، میانہِ طرفہٕ تہِ تھٲیِو دٲر اکھ۔ اللہ تعالیٰ کٔرنس کورِ مول ٲسِتھ پردٕ پوشی، خیر و برکت کٔرنکھ عطا۔ ونیو 1 کوینٹل، وۄنۍ ووٚن تٔمۍ پانٛژھ حظ۔ فاروق صٲب ونان اسہِ پنُن، فاروق احمد پرے صٲب دپان، ششتٕر آو کمٕے پہم، مےٚ ونیاو 1 کوینٹل، وۄنۍ تھٲیِو 5 کوینٹل۔ پٔرِو الحمدللہ، الحمدللہ۔ وۄنۍ روٗد اسہِ 30 کوینٹل پرٕ، 30 نفرن چھِ گُزٲرِش، 30 نفر گژھن کھڑا۔ بیٚیہِ روز اسہِ سیرِ آیہِ اسہِ ترٛےٚ، ترٛےٚ تہٕ گٔے ژور، شےٚ گاڑِ پرٕ۔ بہٕ وٕچھِ شٮ۪ن گاڑٮ۪ن ہٕنٛدِ خٲطرٕ کٔژ مُسلمان گژھن کھڑا کرٛنٛڈِ گامہِ پٮ۪ٹھ، یِم زن دپن، اکھ اکھ گٲڑۍ تھٲیِو سٲنۍ، رب العالمین کٔرنکھ خیر و برکتس اندر جاے، فضل و احسانس اندر کٔرنکھ جاے۔ فاروق 5000، غلام حسن 5000۔ سہیل فاروق صٲب 5000، غلام حسن صٲب 5000، رب کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد، کامیٲبی تہٕ کامرٲنی کٔرنکھ عطا۔ گوہرا واگہاما، یۄس زن وٕنکیٚنس بیمار 100 رۄپیہِ سوزان، رب کٔرنس شفایہِ کاملہ عطا، شفایہِ عاجلہ عطا۔ فہمیدہ وایف آف امتیاز احمد، دعا فار خیر و برکت، ویل بیئنگ آف چلڈرن، 10000 رۄپیہِ۔ اللہ تعالیٰ کٔرِن یِمن اولاد صالح عطا، رب العالمین کٔرنکھ خیر و برکتس اندر جاے، اللہ تعالیٰ کٔرنکھ رٕژر تہٕ خیر کٔرنکھ عطا۔ الحمدللہ، اسہِ آیہِ وٕنیُک تامتھ سیٖر آیہِ اَسہِ ژور گاڑِ، بیٚیہِ آیہِ اَسہِ شِشتٕر 20 کوینٹل الحمدللہ، بیٚیہِ آیہِ دارِ تہٕ دروازٕ الحمدللہ مُکمل رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ وٕنکیٚنس کرو أسۍ شروٗعات، اَسہِ چھِ 300 بیگ سیٖمٹھ کرٕنۍ جمع۔ 300 بیگ سیٖمٹھ، زٕ زٕ، پانٛژھ پانٛژھ، 10 10 بیگ کُس دی؟ 10 بیگ آیہِ الحمدللہ۔ وۄنۍ چھِ اَسہِ یوٗنٹ ہیار دپان 10 بیگ، الحمدللہ۔ رب العالمین کٔرنکھ خیر و برکتس اندر جاے۔ یِم چھِنہٕ اَڑِ مٔزوٗر، اللہ تعالیٰ کٔرنکھ کمسٕے برکت۔ رب العالمین کٔرِن یِمن سارنٕے رفقاہن کامیٲبی تہٕ کامرٲنی اندر جاے۔ پانٛژھ بیگ کُس دی، 10 بیگ کُس دی، 20 بیگ کُس دی، کامیٲبی تہٕ کامرٲنی کٔرنکھ عطا۔ پروردگار حسن پورہ، یوٗنٹ حسن پورہ، یِم دپان 5000 رۄپیہِ سانہِ طرفہٕ، رب العالمین کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد۔ پانٛژھ پانٛژھ بیگ سیٖمٹھ وۄتھُن تھوٚد مُسلمان۔ پنٕنۍ محترم دپان بیورٕ پٮ۪ٹھ پانٛژھ بیگ، الحمدللہ، اللہ تعالیٰ کٔرِن۔ کٔژ گوٚبُر؟ 10۔ ارشاد منظور 10 بیگ سیٖمٹھ۔ ارشاد منظور صٲب 10 بیگ۔ تُہۍ محترم؟ نہ، تھوٚد ؤتھِو گوٚبُر میون۔ کٔژ؟ زٕ بیگ، الحمدللہ رب العالمین۔ کٔژ بیگ؟ نہ، یہِ لیکھِو گوٚبُر۔ کٔژ؟ سلیٖم لال۔ 10 بیگ۔ سلیٖم لال۔ الحمدللہ۔ سلیٖم لال 1 کوینٹل۔ سلیٖم لال دپان 1 کوینٹل شِشتٕر، اللہ تعالیٰ کٔرنس کورِ مول ٲسِتھ پردٕ پوشی، گوٚبرٕ مول ٲسِتھ پردٕ پوشی، رب العالمین کٔرنکھ خیر و برکتس اندر جاے۔ سیٖمٹھ چھُ وُنہِ پرہ۔ عبدالرشید نینگرو 5000۔ عبدالرشید نینگرو صٲب 5000 رۄپیہِ، رب العالمین کٔرنکھ خیر و برکتس اندر جاے، کامیٲبی تہٕ کامرٲنی اندر کٔرنکھ جاے۔ سیٖمٹھ چھُ وُنہِ پرہ، 10 تہٕ 10 20، 20 تہٕ 10 30، 30 تہٕ 10 40، 40 تہٕ 2 42 بیگ آیہِ اَسہِ سیٖمٹھ۔ 300 بیگ سیٖمٹھ چھِ کرٕنۍ جمع۔ وٕچھو مُسلمان کُس کُس دی، پانٛژھ پانٛژھ بیگ، زٕ زٕ بیگ، ژور ژور بیگ، 10 10 بیگ سیٖمٹھ کرن مُسلمان انشاءاللہ پیش۔ اگر تُہۍ کھڑا گٔژھِو، ییٚتھٮ۪نس کرو أسۍ سیٖمٹھ گۄڈٕنیتھ مُکمل۔ کٔرتو پانٛژھ پانٛژھ بیگ کُس دی، سُہ گژھِ کھڑا۔ یُس پانٛژھ بیگ سیٖمٹھ دی، سُہ گژھِ کھڑا۔ اللہ تعالیٰ کرِ وۄنۍ پننِس رحم و کرمس اندر جاے۔ ہمشیر محمد رمضانٕنۍ گرِکۍ حظ، دعایہِ محمد رمضانٕنۍ والدین، دعایہِ مغفرت۔ دعایہِ مغفرت والدین، محمد رمضان صٲبٕنۍ زوجہ، فاروق صٲبٕنۍ ہمشیر، رب العالمین کٔرنکھ جنت الفردوسس اندر جاے۔ حامیم گلزار پانٛژھ بیگ، الحمدللہ، اللہ تعالیٰ کٔرنکھ خیر و برکتس اندر جاے۔ اعجاز نینگرو دعایہِ مغفرت والدین 2000۔ اعجاز نینگرو صٲب دعایہِ مغفرت والدین 2000 رۄپیہِ، رب کٔرِن أمِس تہِ شفایہِ کاملہ، والدینن کٔرنکھ مغفرت۔ محمد الطاف بٹ دعایہِ خیر۔ محمد الطاف بٹ دعایہِ خیر و برکت دِوان مسجد شریف خٲطرٕ 2000 رۄپیہِ، رب العالمین کٔرنکھ خیر و برکتس اندر جاے۔ بس 10 منٹن اندر کرو أسۍ انشاءاللہ یہِ ٹارگیٹ برابر۔ بشیر احمد پرا صٲب 10000۔ بشیر احمد پرا صٲب پنٕنۍ محترم 10000 رۄپیہِ، رب کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد۔ 20 بیگ، 20 بیگ دپان اشرف صٲب، الحمدللہ رب العالمین، اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد۔ علی محمد جان صٲب 10 بیگ، الحمدللہ رب العالمین۔ بیٚیہِ تہِ گژھن مجموعہ اندر کھڑا 10 بیگو خٲطرٕ، پانٛژو بیگو خٲطرٕ۔ فیصل مشتاق ترٛےٚ، باسط بن محمد زٕ بیگ۔ باسط بن محمد زٕ بیگ، فیصل مشتاق ترٛےٚ بیگ۔ اللہ تعالیٰ کٔرِن یِمن دیٖن و دُنیا آباد، خیر و برکتس اندر کٔرنکھ جاے۔ 12 بیگ میٲنۍ، ترٛےٚ بیگ میانہِ پۄپھِ۔ 12 بیگ چھِ اَسہِ پنُن اعجاز صٲب دِوان، ترٛےٚ بیگ أمۍ سٕنٛز پۄپھ دِوان، گٔے 15 بیگ سیٖمٹھ۔ اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس۔ سرتاج اشرف صٲب 10 بیگ، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد۔ ڈاٹر آف عبدالحمید نیایکو، 5000 رۄپیہِ نقد۔ سمیرا ڈاٹر آف عبدالحمید نیایکو، 5000 رۄپیہِ نقد۔ اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد۔ سیٖمٹس متعلق، پانٛژھ بیت پنٕنۍ محترم، یِہٕنٛز بچی اسہِ مدرسۃ البنات پٮ۪ٹھ فارغ چھِ۔ اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبوٗل، بچی ہُنٛد ہٲینس بہار، بچن ہُنٛد ہٲینس بہار۔ پروردگار، تۄہہِ کٔرِنو اللہ تعالیٰ خیر و برکتس اندر جاے۔ سیٖمٹٕچ واتہِ ڈِٹیل برونٛہہ کُن، کۭتیاہ بیگ گٔے جمع؟ قریباً ہیوٚتُن 100 بیگ جمع گژھُن، 200 بیگ چھِ وُنہِ اسہِ جمع کرٕنۍ۔ اللہ کَرِوٕ پننِس خیر و برکتس اندر جاے۔ اسہِ آو وُنیُک تامتھ یہِ کینٛژھا مےٚ ذہنس اندر چھُ، اکھ آیہِ اسہِ سیرِ ژور گاڑِ، بیٚیہِ آیہِ اسہِ شِشتٕرس 20 کوینٹل، بیٚیہِ آو قریباً قریباً 100 بیگ سیٖمٹ، بیٚیہِ آیہِ دارِ تہِ برابر، دروازٕ تہِ برابر۔ وۄنۍ چھِ اسہِ سیٚکٮ۪س 10 ٹِپر، باجرس 10 ٹِپر چھِ اسہِ مطلوب وٕنکیٚنس، بیٚیہِ چھِ سیٖمٹس 200 بیگ اسہِ مطلوب۔ تُہۍ بوٗزِو خوشخبری، اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ یِم سیرِ اسہِ ضروٗرت چھِ 10 گاڑِ، تِمن منٛز آیہِ اسہِ الحمدللہ ژور گاڑِ ییٚتھٮ۪نس، زٕ گاڑِ چھُ بیٚیہِ بیٛاکھ محترم کرن وعدٕ، گٔے شےٚ گاڑِ۔ تہٕ اللہ تعالیٰ ہن اگر یوٚژھ، بیٚیہِ محترمن تہِ چھُ ژور گاڑِ ووٚنمُت۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ دَہوَے گاڑِ گٔے اسہِ الحمدللہ سیٖر برابر۔ 10 گاڑِ آیہِ اسہِ سیٖر برابر الحمدللہ۔ شِشتٕر چھُ اسہِ پرٕ وٕنہِ، شِشتٕر خٲطرٕ چھِ مُسلمانن گُزٲرِش، تِمن یِن برونٛہہ کُن تشریٖف۔ عرفانہ، وایف آف وسیم احمد، دعائے خیر و برکت، گولڈ رِنگ سوزن، اللہ تعالیٰ کٔرنس خیر و برکتس اندر جاے، فضل و احسانس اندر کٔرنس جاے۔ عاقب اشرف صٲب دپان، میانہِ طرفہٕ تہِ تھٲیِو 1 کوینٹل، اللہ تعالیٰ کٔرِن أمۍ سُنٛد یہِ نذرانہٕ قبوٗل۔ خیر و برکت خٲطرٕ نذرانہٕ سوزان، اللہ تعالیٰ کٔرِن ییٚمِس سٲیلس تہِ دیٖن و دُنیا آباد، خیر و برکتس اندر کٔرنکھ جاے ذاتِ پاکِ حضرت اللہ۔ سیٖمٹہٕ خٲطرٕ وۄتھن، باجرِ خٲطرٕ وۄتھن تہٕ سیٚکہِ خٲطرٕ وۄتھن مُسلمان کھڑا۔ وٕچھو سیٚکٮ۪س 10 ٹِپر، اتھ اندر کُس کرِ شروٗعات گۄڈٕنیُک ٹِپر سیٚکھ دِنہٕ خٲطرٕ، باجر دِنہٕ خٲطرٕ؟ حٲج صٲب پانٛژھ بیگ سیٖمٹ۔ حٲج بیگ دپان، حٲج صٲب پنُن پانٛژھ بیگ تھٲیِو میانہِ طرفہٕ۔ شاکر سلفی 500 دِوان بیورٕ پٮ۪ٹھ، رۄب کٔرِن یِہُنٛد نذرانہٕ قبوٗل۔ حٲج صٲبٕنۍ یِم پانٛژھ بیگ، یہِ نذرانہٕ کٔرِنس قبوٗل پروردگار، دیٖن و دُنیا کٔرِنس آباد پروردگار۔ رب العالمین کٔرِن سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات کٔرِن روا۔ مےٚ چھِ نظر پننٮ۪ن مقٲمی افرادن پٮ۪ٹھ، یِم زن کرٛنٛڈ گامِکۍ بہٕ زانکھ الحمدللہ، یِمن اللہ تعالیٰ ہن سوٗزمُت۔ اگر تِم تھوڑا وٕنکیٚنس غیرتُک اظہار کرن، أسۍ گژھو یہِ مسجد وٕنکیٚنسٕے یتھ موقعس پٮ۪ٹھ مکمل کرن۔ اللہ تعالیٰ کٔرِن اتھ اندر پنُن خیر و برکت عطا، بیٚیہِ کٔرِن اللہ تعالیٰ دِنہٕ والٮ۪ن ہُنٛد دیُن قبوٗل۔ وۄنۍ چھِ اسہِ سیٚکٮ۪س 10 ٹِپر، باجرس 10 ٹِپر، امہِ خٲطرٕ کُس کرِ شروٗعات؟ گۄڈٕنیُک ٹِپر سیٚکھ یا باجر دِنہٕ خٲطرٕ کُس مُسلمان یی برونٛہہ کُن؟ اللہ تعالیٰ کرِ تٔمِس خیر و برکتس اندر جاے، فضل و احسانس اندر جاے۔ بہٕ ہٮ۪کہٕ تیٚلہِ ناو ہٮ۪تھ، ناو ہیوٚن چھُنہٕ میون زیبا کینٛہہ۔ بہٕ کرٕ تۄہے گُزٲرِش، تُہی گٔژھِو 10 10 نفر کھڑا، یِم زن سیٚکہِ خٲطرٕ تہٕ یِم زن باجرِ خٲطرٕ برونٛہہ کُن یِن۔ تمہِ پتہٕ کرو دُعا، تمہِ پتہٕ نیرو پننٮ۪ن پننٮ۪ن گرن کُن۔ اللہ تعالیٰ واتنایوٕ سلامتی اندر، خیر و برکتس اندر۔ رب العالمین کٔرِن زٔمیٖن دِنہٕ والٮ۪ن ہُنٛد یہِ نذرانہٕ تہِ قبوٗل۔ رب العالمین کٔرِن ییٚمہِ گامہٕ کٮ۪ن امواتن مغفرت۔ A1 Islamic production دِوان 500 رۄپیہِ۔ اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرِنکھ آباد، ییٚتہِ کٮ۪ن امواتن کٔرِن مغفرت، ییٚتہِ کٮ۪ن بیمارن کٔرِن شفا، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن تہِ کٔرِن شفا، سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات کٔرِن روا پروردگار، آسمٲنی زمینی آفاتو نِش دِیِن نجات پروردگار۔ پروردگارا رحمت باران کر نٲزِل، پروردگارا رحمت باران کر نٲزِل، پروردگارا خۄشک سٲلی نِش نجات، پروردگارا قحط سٲلی نِش نجات، پروردگارا خۄشک سٲلی نِش نجات، قحط سٲلی نِش نجات۔ باجر تہٕ سیٚکہِ خٲطرٕ گژھن مُسلمان پننہِ جذبہٕ ایثارُک ییٚتھٮ۪نس اظہار کرن۔ بشیر احمد پرا صٲب الحمدللہ ارو کرنڈی گام، یِم دپان، مہ گٔژھِو تُہۍ مایوس، 2 کوینٹل شِشتٕر تھٲیِو میانہِ طرفہٕ تہِ۔ رب العالمین کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرِنکھ آباد، خیر و برکتس اندر کٔرِنکھ جاے۔ شِشتٕر تہِ چھُ ہنا پرٕ، بیٚیہِ چھِ سیٖمٹھ تہِ ہنا پرٕ، بیٚیہِ چھِ سیٚکھ تہِ پرٕ، بیٚیہِ چھِ باجر تہِ پرٕ۔ امہِ خٲطرٕ کرن مُسلمان پننہِ غیرتُک اظہار۔ محمد یوسف نینگروٗ صٲب 1000 رۄپیہِ دِوان، رب العالمین کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرِنکھ آباد، خیر و برکتس اندر کٔرِنکھ جاے۔ سارنٕے مُسلمانن کٔرِن اللہ تعالیٰ کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ وٕنیُک تامتھ یۄس زن خوشخبری اسہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ میٖج، سۄ گٔے یِہوٚے، اسہِ گٔے الحمدللہ سیٖر تہِ گٔے 10 گاڑِ برابر، دارِ تہِ گٔے 10 برابر، دروازٕ تہِ گٔے شےٚ برابر۔ الحمدللہ، الحمدللہ۔ تہٕ سیٖمٹ چھُ وُنہِ واریاہ کم ییٚتھٮ۪ن حض جمع گژھان، قریباً ہیوٚتُن 100 بیگ سیٖمٹ گژھُن 200 بیگن سیٖمٹن ہٕنٛدِ خٲطرٕ۔ اگر 50 نفر پانٛژھ پانٛژھ یا ژور ژور بیگ ییٚتھٮ۪نس اسہِ پیش کرن، صرف ژور ژور بیگ، تِم گژھن اسہِ 200 بیگ سیٖمٹ جمع۔ اللہ تعالیٰ کریو خیر و برکتس اندر جاے، بیٚیہِ کرن عبید وانی صٲب دپان 1000 رۄپیہِ، تِم چھِ بیمار، رۄب کٔرنکھ شفایہِ کاملہ، شفایہِ عاجلہ کٔرنکھ عطا۔ سارنٕے ییٚتہِ کٮ۪ن بیمارن سان، یِم ہسپتالن منٛز بیمار، تِمن تہِ کٔرِن شفایہِ کاملہ، تِمن تہِ کٔرِن شفایہِ عاجلہ عطا۔ عادل احمد ڈار ولد محمد امبر ڈار صٲب برہ، یِم چھِ دپان 5000 رۄپیہِ تھٲیِو میانہِ طرفہٕ، اہل و عیالس کٔرنکھ عافیت عطا، خیریت عطا، برکت عطا، رٕژر عطا۔ یِمن کٔرِن اللہ تعالیٰ ہر وقتہٕ پنٕنۍ مدد تہٕ پنٕنۍ تایید کٔرنکھ عطا۔ یِم چھِ پرٛٮ۪تھ کُنہِ مجلس اندر مدد کران۔ رب العالمین کٔرِن یِہُنٛد یہِ نذرانہٕ قبول۔ اللہ تعالیٰ کٔرنکھ کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ ہیٚژٕن مسجد مکمل گژھٕنۍ۔ کینٛہہ انسان چھِ یِم زن وُنہِ پتھ چھِ روزان، تِم انن برونٛہہ کُن تشریف۔ رئیس احمد دعائے مغفرت، یِم 500 رۄپیہِ دِوان، اللہ تعالیٰ کٔرِن یِمن رٕژر تہٕ خیر عطا۔ بیٚیہِ چھِ بشیر احمد بٹ پانٛژھ بیگ سیٖمٹ کران پیش، رب العالمین کٔرِن یِہُنٛد یہِ نذرانہٕ قبول۔ گولڈ رنگ پلس پانٛژھ بیگ سیٖمٹ، سجاد احمد ننگروٗ صٲب، آرو کرنڈی گام، اللہ تعالیٰ کٔرِن یِمن یہِ نذرانہٕ قبول۔ دین و دنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ سیٖمٹس متعلق تہِ ہیٚتِن بیٚیہِ مسلمان برونٛہہ کُن پنُن جذبہ ایثار کران پیش۔ مےٚ چھِ پوٗرٕ وۄمید سٲری مسلمان کرن دۄن پانٛژن منٹن اندر انشاءاللہ یہِ مسجد شریف مکمل کرنُک کردار پیش۔ تمہِ پتہٕ کرو دعا تہٕ نیرو پننِس پننِس علاقس اندر۔ وُنیُک تام گٔے أسۍ واریاہس حدس تامتھ رۄب سٕنٛدِ تایید تہٕ نصرت سۭتۍ کامیاب و کامران، یتھ اندر اسہِ انشاءاللہ سیٖر تہِ گٔے برابر۔ دعائے شفا خٲطرٕ والدہ محترمہ، رب العالمین کٔرنس شفایہِ کاملہ عطا، شفایہِ عاجلہ کٔرنکھ عطا۔ 500 رۄپیہِ۔ گلزار احمد نایکو 500 رۄپیہِ، رۄب کٔرِن یِہُنٛد یہِ نذرانہٕ قبول، دین و دنیا کٔرنکھ آباد۔ ہاں؟ زٕ بیگ سیٖمٹ پنُن محترم، اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبول، دین و دنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے، کامیٲبی تہٕ کامرٲنی سۭتۍ کٔرنکھ ہمکنار پروردگار۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ کٔر اسہِ واریاہس حدس تامتھ زٕ بیگ۔ منظور صٲب، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبول، دین و دنیا کٔرنکھ آباد، خیر و برکتس اندر۔ پنٕنۍ مظفر صٲب دپان پانٛژھ بیگ سیٖمٹ، اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبول، دین و دنیا کٔرنکھ آباد، خیر و برکتس اندر۔ پنٕنۍ محترم دپان اسہِ پنٕنۍ جیبل پٮ۪ٹھ دپان پانٛژھ بیگ تھٲیِو میانہِ طرفہٕ، اللہ کٔرِن یِہُنٛد نذرانہٕ تہِ قبول۔ پٔتۍ کِنۍ چھِ اسہِ پنُن گوٚبُر، یِم تہِ دپان پانٛژھ بیگ سیٖمٹ، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبول۔ شعیب صٲب دپان زٕ بیگ سیٖمٹ، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبول، دین و دنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ وۄنۍ چھِ اسہِ الحمدللہ سیٖر تہِ گٔے اسہِ مکمل، ششتٕر چھُ تھوڑا پرٕ اسہِ، ششتٕر کِس بارس منٛز کرن مسلمان انشاءاللہ برونٛہہ کُن یِنٕچ کوٗشش۔ ششتٕر چھُ گوٚبٕے پہم، مگر تتیُک گۄبٮ۪ر کاسہِ پروردگار انشاءاللہ۔ مےٚ چھِ پتہ یہِ چھُ ییٚتہِ گوٚب پہم گژھان، مگر اللہ تعالیٰ دی تتہِ کہِ گوٚبرِ نِش نجات، تتہِ کرِ سہل تہٕ آسان ذاتِ پاکہِ حضرت اللہ۔ محمد الطاف صٲب واگہامہ 2000 رۄپیہِ کران پیش، رۄب کٔرنس شفایہِ کاملہ، شفایہِ عاجلہ۔ 1000 تہٕ بیٚیہِ ژور بیگ سیٖمٹ۔ فاروق احمد ڈار صٲب پنٕنۍ عزیز محترم، 1000 رۄپیہِ تہٕ بیٚیہِ ژور بیگ سیٖمٹ۔ اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبول، دین و دنیا کٔرنکھ آباد۔ پنٕنۍ محترم چھِ اسہِ ییٚتھٮ۪نس رفیق صٲب الحمدللہ سرنل پٮ۪ٹھ، دپان مہ گٔژھِو مایوس، دپان مہ گٔژھِو مایوس، دپان مہ گٔژھِو مایوس، بہٕ کرٕ 2 کوینٹل انشاءاللہ ششتٕر پیش۔ اللہ تعالیٰ کٔرِن یِمن اولادن ہُنٛد بہار عطا۔ اسہِ چھِ پنٕنۍ کوٗر زیرِ تعلیٖم، اللہ تعالیٰ کٔرِن تٔمِس کامیٲبی عطا۔ پنُن گوٚبُر زیرِ تعلیٖم، تٔمِس تہِ کٔرِن کامیٲبی عطا۔ نثار احمد پڑے کے زوجہ کے لیے دعائے شفا، 500 رۄپیہِ، کٔرنس شفایہِ کاملہ، شفایہِ عاجلہ۔ محمد حسین، یِم زن تھجی وارہ، یِم چھِ دپان زٕ بیگ سیٖمٹ، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبول۔ سجاد احمد ڈینگرو، یِم چھِ ونان اسہِ مقدم صٲب، یِم دپان پانٛژھ بیگ سیٖمٹ تھٲیِو میانہِ طرفہٕ، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ تہِ قبول، دین و دنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ غلام نبی ڈار پنُن حض 5000۔ غلام نبی ڈار 5000 رۄپیہِ، اللہ تعالیٰ کٔرِن أمِس مزید دیندٲری عطا، عیالس کٔرنس حفاظت، بہار ہٲوِنس پروردگار، خیر و برکتس اندر کٔرنکھ جاے، کامیٲبی تہٕ کامرٲنی اندر کٔرنکھ جاے، سارنٕے مسلمانن ہٕنٛدۍ ہم تہٕ غم کٔرِن دوٗر پروردگار۔ منظوٗر، ترٛےٚ بیگ سیٖمٹ، یِمو کوٚر ترٛیٚیو مٲلۍ پوٚتھرو ڈونیشن، یِمن کٔرِو دُعا۔ سہیل منظوٗر صٲب، یِمو کوٚر ترٛٮ۪شوَے مٲلۍ پوٚتھرو مسجد شریفس معاونت۔ یِم دپان میانہِ طرفہٕ تہِ تھٲیِو ترٛےٚ بیگ سیٖمٹ۔ اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبوٗل۔ اللہ تعالیٰ ہٲوِنکھ دیٖن و دُنیاہُک بہار۔ رب العالمین کٔرِنکھ کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ اللہ تعالیٰ کٔرِن روحٲنی بیمارٮ۪ن تہِ شفا۔ یہِ بچہٕ آو برونٛہہ کُن، یہِ چھُ دِوان کینٛہہ نذرانہٕ۔ رب العالمین بنٲیِن ملت خٲطرٕ أمِس خیر خواہ۔ أمِس چھِ أسۍ حاجی ونان حظ، غلام محمد نینگرو، 50 بیگ سیٖمٹ۔ الحمدللہ، غلام محمد نینگرو صٲب، حٲج صٲب، یِم دپان، حاجی صٲب دپان، مہ گٔژھِو مایوٗس، 50 بیگ سیٖمٹ تھٲیِو میانہِ طرفہٕ، پٔرِو الحمدللہ، الحمدللہ رب العالمین۔ سیٖمٹ تہِ ہیوٚتُن الحمدللہ مکمل گژھُن۔ اللہ تعالیٰ سٕنٛدِ اعجاز صٲب کترِ ٹینگ، ژور بیگ۔ اعجاز صٲب کترِ ٹینگ، حالٕے چھِ والدٕ گُزریمٕژ، والد صٲب گُزریمٕتۍ۔ اللہ تعالیٰ کٔرِن تِمن کروٹ کروٹ جنتس اندر جاے۔ رب العالمین کٔرِن أمِس تہِ شفایہِ کاملہ، شفایہِ عاجلہ کٔرنکھ عطا، بیمار ٲسِتھ کٔرنس اللہ تعالیٰ صحت مندی عطا، شفا کٔرنکھ عطا۔ سارنٕے تُہنٛدٮ۪ن بیمارن، سانٮ۪ن بیمارن سان۔ الحمدللہ رب العالمین۔ بشیر احمد بٹھارو کرنڈی گام، پانٛژھ بیگ سیٖمٹ۔ اللہ تعالیٰ کٔرِن یِمن رٕژر تہٕ خیر عطا، کامیٲبی تہٕ کامرٲنی کٔرنکھ عطا، پریشٲنی نِش دِنکھ نجات ذاتِ پاکہِ حضرت اللہ جل شانہ۔ رب سُنٛد چھُ احسان، اسہِ گٔے الحمدللہ سیٖر تہِ برابر، دارِ تہِ برابر، دروازٕ تہِ برابر، الحمدللہ۔ ششتٕر تہِ گٔے قریباً 20-25 کوینٹل، الحمدللہ رب العالمین۔ اگرچہ وُنہِ 25 کوینٹل چھِ اسہِ باقٕے تہٕ مگر وٕنکیٚنس چھِ أسۍ باجِر 10 ٹِپر اور بیٚیہِ سٮ۪کھ 10 ٹِپر، یِم زن وٕنکیٚنس اسہِ پرٕ چھِ، تمہِ خٲطرٕ کرو کینٛژن منٹن اندر ربِ کائنات سٕنٛدِس دربارس اندر تۄہہِ گُزٲرِش، دپو اللہ تعالیٰ کٔرِہُن رٲضۍ، تُہۍ کٔرِو اکھ اکھ ٹِپر پیش، وٕچھو کُس کرِ شروٗعات، سیٚکہِ ٹِپر، باجِر ٹِپر، کُس کرِ شروٗعات۔ سانہِ ماجہِ کورِ ہمشیر یِم زن چھِ، تِم تہِ کرن اتھ اندر شرکت۔ کانٛہہ یی بالی ہٮ۪تھ، کانٛہہ یی سۄنہٕ سُنٛد وَس ہٮ۪تھ، کانٛہہ یی پنُن رِنٛگ ہٮ۪تھ، کانٛہہ یی بیٚیہِ کانٛہہ سۄنہٕ سُنٛد کانٛہہ چیٖز ہٮ۪تھ، آیٹم ہٮ۪تھ، کیازِ تِمن تہِ چھُ حق بنان۔ تِہنٛدِ خٲطرٕ آسہِ اتھ مسجد شریفس اندر معقول انتظام نمازِ ہُنٛد، انشاءاللہ العزیز۔ تِم کرہوکھ نہٕ أسۍ مایوٗس کینٛہہ، تِمن تہِ کرِ اللہ تعالیٰ کامیٲبی تہٕ کامرٲنی عطا۔ ڈیٹھو، زٕ بیگ۔ عبدالرشید صٲب ڈیوٗنٹھو، یِم شانگس، یِم دپان زٕ بیگ سیٖمٹ تھٲیِو۔ مقامی جمعیت کھِرم، 5000 رۄپیہِ۔ اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد۔ محمد الطاف بٹ کرنڈی گام، یِم دپان 10 بیگ سیٖمٹ تھٲیِو میانہِ طرفہٕ۔ اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے، کامیٲبی تہٕ کامرٲنی اندر کٔرنکھ جاے۔ بیٚیہِ اکہِ پھِرِ چھِ أسۍ تۄہہِ سارنٕے مسلمانن ہٕنٛدۍ مشکوٗر و ممنوٗن، یِمو اطراف و اکنافو پٮ۪ٹھ یور قدم أنِتھ حوصلہٕ افزٲیی کٔر اَسہِ۔ اللہ تعالیٰ کٔرنو رٕژر، خیر، بلٲیی، کامیٲبی، کامرٲنی عطا۔ یہِ مسجد بناونس اندر یِمو قلمے، قدمے، سخنے، درہمے معاونت کٔر، اللہ تعالیٰ کٔرِن یِمن سارنٕے ہُنٛد یہِ نذرانہٕ قبوٗل۔ رب العالمین کٔرنکھ کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ رب العالمین کٔرِن۔ یِمو چھُ اوٚڑ اوٚڑ مرلہٕ اَسہِ دیُتمُت زٔمیٖن حظ، عبدالحمید بٹ تہٕ بیٚیہِ طارق عزیز، یِمو چھُ اوٚڑ اوٚڑ مرلہٕ دیُتمُت۔ عبدالحمید بٹ، یِمو تہِ کوٚرمُت مسجد شریف خٲطرٕ زٔمیٖنس منٛز اوٚڑ مرلہٕ وقف، طارق عزیز صٲبن اوٚڑ اوٚڑ مرلہٕ وقف۔ رب العالمین ہٲوِنکھ امیُک بہار دُنیاہس اندر تہِ، دیٖنس اندر تہِ۔ رب العالمین کٔرنکھ کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ رب العالمین کٲسنکھ غم تہٕ پریشٲنی۔ اہن حظ، یِم چھِ اَسہِ پنٕنۍ محترم وۄبزن پٮ۪ٹھ یِمو وعدٕ اوس کوٚرمُت 1 کوینٹل شِشتٕر، یِم چھِ ییٚتھٮ۪نس یہِ دِوان۔ اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد۔ وۄنۍ روٗد اَسہِ سیٚکٮ۪س 10 ٹِپر تہٕ باجرس 10 ٹِپر۔ تۄہہِ چھُ معلوٗم کہِ أسۍ چھِ مُکمل کران تہٕ تَمہِ پتہٕ چھِ أسۍ پننِس پننِس علاقس کُن نیران۔ اَمہِ خٲطرٕ کۄم مُسلمان کرن شروٗعات؟ مےٚ چھِ انشاءاللہ اُمید کرٛنٛڈگامِکۍ مُسلمان، اطراف و اکنافٕکۍ مُسلمان، یِم روزن نہٕ پتھ کینٛہہ۔ ریاض احمد ننگروٗ صٲب، یِم چھِ دپان پانٛژھ بیگ سیٖمنٹ گٔے میانہِ طرفہٕ۔ اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے، کامیٲبی تہٕ کامرٲنی اندر کٔرنکھ جاے۔ بیٚیہِ اکہِ پھِرِ چھِ أسۍ تمام مُسلمانن ہٕنٛدۍ مشکوٗر و ممنوٗن، یِمو ییٚتھٮ۪نس تشریٖف أنِتھ یتھ مجلس رونق بخش۔ اللہ تعالیٰ کٔرنو دُنیا تہِ آباد، دیٖن تہِ آباد، کامیٲبی تہٕ کامرٲنی سۭتۍ کٔرنو ہمکنار۔ أقول قولي هذا، أستغفر الله لي ولكل سائر المسلمين. ما قلت شيئا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله وبركاته.